یہِ چھُ شیہلم۔ یہِ کیٛاہ چھُ؟ یہِ گژھِ مےٚ قتل۔ چھُنہ صلاح، بہٕ بیٚہمَے پانہٕ ییٚتی۔ بہٕ کَرے فون کٔمِشنرَس۔ خبر کَتھ پٮ۪ٹھ پاوُکھ بِچارٕ۔ ژھُنُکھ تاوَن بِچارَس، أمۍ سٕنٛدِس مٲلِس ماجہِ۔ سر، فون، فون، سر، سر۔ ہے، مےٚ سا چھِ پَے، فون چھُ، مےٚ چھَنہ پَے۔ تَلہ، مےٚ چھا اَتھِ یِوان، یہِ تہِ پَرناو۔ سر، اَن نون نمبر، سر حظ۔ اَن نون نمبر، ژھۄپہٕ کر، سایلنٹ۔ آ، ہیلو۔ آ، سر۔ السلام علیکم۔ سر، بہٕ چھُس برٛنوارِ منٛز۔ کَتہِ؟ برٛنوارِ منٛز۔ برٛنوارِ منٛز۔ یا، یَتَس چھُ نفر اَکھ، یہِ چھُ ترٛیشہِ پومُت۔ آ، نفر تٔمِس دورے، بہٕ گوس ناکامیاب، بہٕ ہیوٚکُس نہٕ تٔمِس پَتہٕ دوٗرِتھ کِہیٖنۍ۔ ہاں سر۔ آ، بہٕ چھُس سر ییٚتی۔ سر، آ، جلدی پَہم سر۔ آ، مہربٲنی سر، بہٕ چھُس ییٚتی سر، آ سر۔ Okay, okay sir. یہِ کیٛاہ ووتُس بہٕ؟ آ، اوکے، اوکے، اوکے۔ أتی پرٛٲرۍزیو تُہۍ۔ اوکے۔ او دیا ہکھرا۔ سر۔ او دیا ہکھرا۔ سر۔ گۄڈٕ چھے گٔمٕژ گاو۔ فوراً کَڑ جیٖپ۔ Okay sir. پَکھ، چلو۔ پَکان چھِ، پَکان چھِ تِم۔ گوٚبرا، گوٚبُر۔ یہِ چھُ جلیومُت۔ کیٛاہ کَرُس؟ انا للہ و انا الیہ راجعون۔ ہے، ہکھرا۔ ہے، ژےٚ چھُے مارُن بہٕ، بیٚیہِ چھُکھ آسان پٔتۍ کِنۍ۔ نہ سا، مےٚ نہ حظ اوس نہٕ۔ لال کر مارِ ہے بہٕ کرا خانٛدٲری۔ ژےٚ چھُے نہٕ طریٖقے سرس ژٕ کران یہِ بے حرمتی۔ پَکھ سا، ژٕ لاو سا گٲڑۍ۔ پَکھ سا۔ پَکھ سا گٲڑۍ، پَکھ سا گٲڑۍ۔ پَکھ سا۔ ہے، سر، سر۔ بچاو۔ سر، پنچر۔ ژےٚ کیٛاہ ووٚن مےٚ یَتھ منٛز مُلازمت کَرٕنۍ؟ سر، پنچر۔ ریٚیہِ چھا پنچر گژھان؟ سر، ٹٲرٕے حظ گوٚو بِہِتھ۔ یہِ چھِ سرکارٕچ جیٖپ، یہِ چھِ مٲدیُن سۄچھ اَسہِ۔ سر، پیدل حظ ترٛاوو قدمہ۔ پیدل پَکھ، تھاو سا ییٚتھۍ سایڈَس۔ تھاو ییٚتھۍ سایڈَس، تھاو۔ یہِ ہسا نی چھِ 27.5 لَچھَن جیٖپ۔ تھاو سر ییٚتی، ییٚتہِ ما اَژِ کانٛہہ یور۔ یہِ گٔے لایِن، ییٚتہِ ما وٕچھِ قتل کانٛہہ۔ اَکھ کَتھ وَنے بہٕ بیٛاکھ، مان ژٕ راے گٔے، یہِ چھِ سَرَن أنۍمٕژ پنٛنٮ۪ن پونٛسَن۔ یہِ چھُ مےٚ لون کوٚڑمُت 27.5 لَچھ ییٚتہِ أنۍمٕژ یہِ جیٖپ۔ ہے سر، ژٕ تہِ حظ چھُکھ اَپُز وَنان۔ اوترٕ ووٚنُتھ مےٚ چھےٚ لون کِہیٖنۍ۔ نہ، یہِ چھُ پٮ۪وان وَنُن تھکُن لوٗکَن تھی پاگل۔ یہِ چھُ مےٚ کٔرمٕژ یہِ برموڈا پٮ۪ٹھ وٲژمٕژ۔ تھاو سا سایڈٕ جیٖپ۔ اَدٕ حظ سر۔ ہے سر، مور تھاو سر، ہے قتل حظ چھُ اورٕ گوٚمُت۔ لاش حظ چھِ پَکھَس۔ ہے سر، پَکھ سا، پَکھ سا۔ سر، ہے۔ چلو، دوڑو، دوڑو۔ پَکھ سر۔ ہے، پَکھ تیز، پَکھ، دوڑو، دوڑو۔ ہے، گۄڈٕ چھِ گٔمٕژ گٔب، گٔب چھے گٔمٕژ، پَکھ۔ ہے، اَکھ مِنٹ سا۔ ہے، گۄڈٕ سا کیٛاہ، کلاشنکوف دِ یوٚتَن۔ مےٚ چھِنہٕ اَتھِ یِوان کینٛہہ۔ مےٚ چھِنہٕ اَتھِ، کلاشنکوف دِ یوٚتَن۔ ہے، سر، اَکھ مِنٹ حظ۔ دوٗربیٖن کَڑ، دوٗربیٖن۔ دوٗربیٖن کَڑ۔ سر، دوٗربیٖن۔ مےٚ چھِنہٕ اَتھِ، ییٚتہِ کَتہِ چھی، کَتہِ چھی؟ سر، اَدٕ حظ، بہٕ حظ آوٕے لاش۔ اوے، کَتہِ چھُکھ ژٕ؟ اَہَن حظ، مےٚ حظ کوٚر مےٚ فون۔ ژےٚ کوٚر ژےٚ فون؟ اَہَن حظ۔ دیا۔ ہاں سر۔ ہکھرا۔ چلو میرے پیچھے۔ اَہَن حظ سر۔ یَپٲرۍ حظ سر۔ یَپٲرۍ چھا پَکُن؟ اَہَن حظ۔ چلو میرے پیچھے، پَکھ سا، ہے، دیا ہکھرا، پَکھ۔ گۄڈٕ کیٛاہ ژےٚ برٛکھ چھی وَسان؟ ہاں؟ Sorry sir. گۄڈٕ چھُکھ کھٮ۪وان مَکاے سۭتۍ، گۄڈٕ کیٛاہ ژٕ اوسُکھ عیٖذ دۄہ چٮ۪وان لِپٹن چاے سۭتۍ؟ سر، أمِس کیٛازِ حظ برٛکھ وَسان؟ بِذٲتی چھُ کُملیومُت، أمِس چھِ بِذٲتی رگہٕ شاٹ، پَکھ تیز، یہِ چھُ لوٗز موشن گژھان، پَکھ۔ کَتہِ چھِ، کَتہِ چھِ یہِ؟ یہِ چھا لاش؟ اَہَن حظ۔ اَکھ مےٚ چھُ ذرا شیلیومُت، اَکھ ٹٮ۪سٹ ییٚتی۔ یہِ ختم۔ سر، ثبوٗت ہن۔ Okay sir. ثبوٗت ہن۔ ثبوٗت ہن۔ زَن چھُ بیٚیہِ اَمبوٗج لگٲیِتھ بارڈرس پٮ۪ٹھ۔ دوٗربیٖن حظ گژھِ، دوٗربیٖن، دوٗربیٖن، دوٗربیٖن۔ رَٹ سا دوٗربیٖن۔ سر، ٹھیٖک سر۔ ژھانٛڈ ثبوٗت، بہٕ ژھانٛڈٕ یَپٲرۍ ثبوٗت۔ سر، سر۔ کَتہِ چھِ، کَتہِ چھِ، کَتہِ چھِ؟ کَتہِ چھِ، کَتہِ چھِ؟ مےٚ ہسا گوٚو ڈوٗرۍ اَتھ ژَجے مےٚ نیٖرِتھ۔ کَتہِ چھی؟ ہے سر، یہِ کیٛاہ؟ سر، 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 وٕچھ حظ۔ کیٛاہ چھُ؟ یہِ کیٛاہ؟ سر، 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 أمۍ حظ چھُ قتل کوٚرمُت۔ گُلووُز دِ، گُلووُز دِ۔ گُلووُز دِ سا، گُلووُز۔ گُلووُز دِ سا۔ ہے سر، گاسہٕ حظ چلہِ۔ یہِ چھا قتل ییٚمہِ سۭتۍ گوٚمُت؟ اَہَن حظ سر۔ پَکھ سا، تُلُن سا یہِ۔ ہے سر، جیٖپ حظ چھُ ہور، یہِ نَکھَس چھِ حظ نیُن؟ ژےٚ چھُنہٕ جیٖپ منٛز، تُلُن سا یہِ۔ ہے سر، یہِ رَٹ حظ۔ کر تھَپھ یَتھ۔ تُل حظ یہِ کُنہِ چیٖزٕ۔ منٛز سرس چھُس بہٕ کران یہِ بے عزتی۔ تُلُن۔ گَن تُل تھوٚد۔ ہے، گۄڈٕنیتھ چھُنہٕ شوٗب سر گَن رَٹنَس۔ مےٚ کیٛاہ گَن رَٹنَس آسہِ؟ سر، أمِس کیٛاہ حظ کھۄرَس؟ ہے، یہِ ہسا پیٚیہِ ڈوٗرۍ مےٚ پَتھر۔ مےٚ ژٔج نا، بہٕ کھوٚتُس نا أمِس تَوَے، مےٚ باسان قتل گوٚو تَوَے۔ گۄڈٕ چھُ ییٚتہِ ترٛیلہٕ پریشٲنی ژےٚ۔ سر، سر، ترٛٲومٕژ یٔڈ لُکَن دِژمٕژ۔ بہٕ چھُس نہٕ۔ یہِ لوگ نہٕ سُہ مُلٲزِم۔ اَدٕ حظ، ہے، بہٕ نہ حظ تُلہٕ نہٕ۔ پانہٕ حظ چھُو کھٮ۪وان دُنیاہُک۔ تُلو تَتھ۔ تُلو تَتھ۔ تُلو تَتھ۔ ہے، سر، سر، سر۔ یہِ چھُ حظ کَمٕے گوٚمُت، صرف زیادٕ سُہ مَکاے سیوٚد کھٮ۪وان۔ سر، بہٕ نیرٕ حظ، سر۔ ہے، نیر سا، ہے، تَلہ، ژٕ نیر، ژٕ وٲتۍ لیبہِ منٛز۔ نیر ژٕ، ژٕ وٲتۍ توٗرۍ۔ ژٕ اگرے بہٕ تٔتی چھُس۔ یہِ چھا کَم گوٚو، أمِس چھُ زَن تھوٚمُت اَنٮ۪م۔ ہے، بس، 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 تھوٚکُس، آ۔ تھوٚکھا؟ اَہَن سا۔ ہے، تَتھ چھُ تھَکان۔ جیٖپ منٛز نی کٲنٛسہِ؟ نہ، جیٖپ چھُ تٔتی پَکناو، جیٖپ نِش پَکھ سا۔ سر، یہِ اوس تھاوُن ییٚمِس پٮ۪ٹھ، اَسہِ ما باسہِ، ییٚتہِ ما باسہِ کینٛہہ، تھاوو ییٚمِسٕے پٮ۪ٹھ۔ ہے، ژٕ کٔمۍ حظ لوگنَکھ؟ ہے، مےٚ کر تھَپھ گۄڈٕ۔ لاش ترٛاو أتی، مےٚ کر تھَپھ۔ ہے، مےٚ کر تھَپھ۔ ژٕ کٔمۍ حظ لوگنَکھ؟ ہے، ترٛیش دیٖتو ترٛیش۔ ہے، وَتھ حظ تھوٚد، ہے۔ ہے، بہٕ چھُس تان۔ چلو حظ، کوٚر اَسہِ کیس۔ ہے، لاشَس پھیوٗر مُشُک تہِ، سر۔ ہے، ییٖتِس کالَس کَتہِ پھورِ مُشُک؟ وُنہِ چھُ 57 ڈگری گرم۔ او، بہٕ بیوٗٹھُس نہ ژےٚ پٮ۪ٹھ، ژےٚ اوس یہِ گژھان یِوان مُشُک۔ ہے، کیٛاہ سا رووُے مےٚ کَتہِ یہِ مُشُک پَکھ ژٕ؟ بہٕ چھُس سَتہِ صابنہِ سرٛان کران۔ پَکناو جیٖپ منٛز۔ ہے، تُل، ہے، تُل سا، ہے، تُل سا۔ ہے، سر۔ ہے۔ آز تٔری نا فِکرِ؟ آز تٔری فِکرِ CID یَس منٛز مُلازمَس کَتھ چھِ وَنان کَرٕنۍ؟ شاٹھ مۄٹے آسان گَرِ، بَس زَنانہِ سۭتۍ لَگان خوٗب لَڑٲے کَرنَس، ییٚتہِ پوشاک نہٕ کینٛہہ قٲتلَس۔ پَکھ سا تیز، پَکھ سا۔ سر، بٲژَن ہُنٛد جیٖپ۔ ژیٖرۍ آسیو بٲژَن ہُنٛد گژھان چِچہِ پھٔلِس پٮ۪ٹھ لَڑٲے، مےٚ چھَنا پَے۔ کھَس سا، تُل سا ژٕ۔ یہِ چھِ پٔرسنل انفارمیشن۔ یہِ چھَنہٕ چَلان کِہیٖنۍ، مےٚ نِش شیر پٮ۪وان کَرُن، تیٚلہِ کَتھ وَنان سر؟ پہلے کر سلوٹ، پہلے سلوٹ کر، سلوٹ کر، آپ نے بے ادبی کی میرے ساتھ، سلوٹ کر۔ سر۔ رے شرم۔ سر۔ پیچھے مُڑ۔ سر۔ ہے، گۄڈٕ کٔمۍ لوگ نہٕ سُہ کھرن یَتھ CID یَس منٛز؟ یہِ چھُ مودی پاگل، أمۍ تہِ لوگ نہٕ CID یَس منٛز۔ وٕچھ، سلوٹ کِتھ پٲٹھۍ چھُ پٮ۪وان کَرُن۔ سلوٹ سر۔ ہے، سر، مےٚ حظ گٔے۔ سر۔ سر۔ رے شرم۔ سر، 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 یہِ حظ تُلُن۔ تُل سا تھوٚد۔ ہے، بہٕ کَتہِ حظ ہٮ۪کَن؟ بہٕ جیٖپ حظ اَنو۔ تھاو سایڈَس۔ دِل سا دٔرِتھ۔ کَتھ جیٖپ، جیٖپ کَتھ، جیٖپ فوراً۔ اَدٕ حظ سر۔ اوہ، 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 اوہ۔ بہٕ ترٛاوَے نیٚنٛدرِ ٹِکِس حال أمۍ سٕنٛدِ لاشہِ پٮ۪ٹھٕے۔ وَلہٕ تٔتی چھُنہٕ گَرِ کِہیٖنۍ، آز کَڑے بہٕ یِہوٚے استعمال۔ لوٗکَن گژھِ راے، یِم چھِ کَران سیوا لوٗکَن ہٕنٛز، یِم ما چھِ پَے یہِ چھِ کھٮ۪وان تٔتی بدلہٕ کٲم یِمَن۔ آے شاباش۔ ہے سر، مےٚ حظ گٔے رَژھِ شیٚہلو۔ ہے، مےٚ کھژے نیٚنٛدٕر، مےٚ دوٚپ خبر کیٛاہ بَلاے آیہِ اورٕ۔ ہے، مےٚ حظ گٔے رَژھِ شیٚہلو ہو ذرا۔ تُلُن سا، تُلُن سا جلدی، مےٚ کَرے نیٚنٛدرِ گٔنٛڈ کوٚر مےٚ۔ تُلُن سا جلدی۔ بہٕ اوسُس تھوڑا تھاوٕے پَتھر۔ گۄڈٕ کیٛاہ، گۄڈٕ ہے، بہٕ کَڑٕ نہ حظ تھَکھ، ژےٚ حظ کوٚڑُتھ تھَکھ۔ ہے، یا أمۍ سا کوٚر مُشُک، یا سڑیو، یا سڑیو، زَن سڑیو گِردٕ۔ ہے، تُلُن تھوٚد یا، أمۍ سا گِردٕکۍ پٲٹھۍ مُشُک۔ اَدٕ موجی۔ اَدٕ موجی، یہِ چھُ گوٚب پٔزۍ پٲٹھۍ۔ ہے، سر، سر، سر۔ ثبوٗت پہلے اٹھاو۔ ثبوٗت میرے۔ سر، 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 کیُل چھُ، کیُل چھُ، کیُل چھُ۔ سر، لاش چھِ، لاش چھِ۔ ثبوٗت تھاو سا یَتَتھ، گن تھاو سا یَتَتھ، یہِ چھُ مےٚ ریزِک۔ سر، سر، کیُل حظ چھُ، یہِ حظ چھُ۔ اَکھ مِنٹ، اَکھ مِنٹ۔ گاڑِ حظ چھِ پیٚیہِ ژوٚلمُت نیٖرِتھ سر، اَتھ حظ چھُ ہٮ۪س۔ ہے، نہ، نہ، أمِس چھَنہٕ پَرواے۔ أمِس چھَنہٕ پَرواے، أمِس زَن گژھِ انجیکشن اَکھ ییٚتی۔ بے موجی۔ آے، شاباش۔ چلو، چلو، اَکھ مِنٹ، ثبوٗت تھاوو ییٚمسٕے یَتَتھ۔ پَکھ سا۔ چلو، چلو ہکرا۔ سر، چلو ہکرا۔ ہوٹلس پٮ۪ٹھ چاے داما۔ ہے، ییٚمہِ ساتہٕ کَرِ مُشُک کیٛاہ سا سڑِ۔ اَدٕ حظ سر، سُہ گژھِ ختم، کیٛاہ سا۔ ہے، پَکھ حظ۔ تھوٚد مےٚ اَکھ کَتھا۔ ہے، ژٕ کٔمۍ حظ لوگنَکھ یَتھ منٛز؟ یہِ زَن نیوٗ کٔژَن سا اَسے مارِ۔ ہے پاگلا، ہے سرکار سا دی نٔو، اَسہِ کیٛاہ، سرکار چھا کُنِچ پرگی تھاوان اَسہِ؟ تٔمۍ زَن حظ دیُت شاٹ اورٕ دٔرِتھ، ہیڈ شاٹ، آز چھِ ہیڈ شاٹ تہٕ لیگ شاٹ عام۔ مےٚ کوٚر راتھ مودیَس پانہٕ کنٹیکٹ، دوٚپُن بہٕ سوزے اَکھ گٲڑۍ بارود سُرنٛگ۔ دوٚپُن اَکُے یہِ محلَے وَڑٲے زَن۔ ہے چھےٚ پَرے، اَسہِ کُس چھُ زِندٕ تھاوُن ییٚتہِ؟ یہِ دِمون ہوٚتُے کُنہِ جایہِ نالہِ دٔرٕتھ، دوٚپُس ہے، اَسہِ چھا پَے؟ زَن تہِ تُلُے نہٕ۔ ہے، کھٮ۪وان چھِنہٕ حظ مگر اَکھ کَتھ وَنَے، بہٕ چھُسے غلط وَنان، مان ژٕ شاکہِ روزَکھ، ژےٚ چھُے نا عادتھٕے، تُلُن سا جلدی۔ مےٚ پیٚیہِ حظ یَتھ جیٖپ تہِ ترٛٹھ، یہِ چھِ حظ جیٖپ۔ Ready to. سر، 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 آرام سان۔ ہے، آے وار وار سان، ژےٚ پھُٹ کمر۔ ہے، مُمتٕے حظ، سر۔ ہے، پَکھ چھِ، آز چھِ مُمتِس یِوان زُو پَتہٕ۔ آے، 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 سر، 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 گٲڑۍ حظ کھسہِ، گٲڑۍ کھسہِ، گٲڑۍ کھسہِ۔ تُلُن سا، تُلُن سا۔ ووت حظ۔